أفمن أسس بنيانه على تقوى من الله ورضوان خير كيا سوشخص يم كن دوت پنس گرس يعني مسجد خدايس خوش خوش تنز رضامندی ثاندان سوشخص چا بهتر أمن أسس بنيانه على شفا جروف هار فنهار به في نار جهنم كن سوشخص يم پن گرچ بنياد تكن دوت خوكري چمبكس اندس پیٹ یت پھراٹھ تہ گمژ اس وس پینس تیار اس پس پیو سہ وس ناری جہنمس اندر اس تت من سہ پیو جہنمس اندر کاز یہ مکان بنا اندر اس غرض مخالفت اسلام پیغمبر اسلام اس سراسر کفر اس کفر تو کافر جائے چھ ناری جہنم واللہ لا یہدی القوم الظالمین اللہ تعالیٰ چھن واتھاوان اتن ظالمن دین چن کامین کن لا يزال بنيانهم الذي بنوا ريبة في قلوبهم هميشه روزي يگر يستمو بنو تينن دلن اندر شكوك سبب تو پتل سگر منجم كور حضرت رسول كريم صلى الله عليه وسلم سدود رود للون تينن دلن اندر إلا أن تقطع قلوبهم والله عليم حكيم سسلخن مگر اينك ريز ريز گچ تينن دلن مرت قبرن اندر اللہ تعالیٰ چھ سوری زانون حکمت وول ان اللہ اشترى من المؤمنین انفسهم واموالهم بان لهم الجنہ پز پاٹھ اللہ تعالیٰ ہن ہیوت مل بائی مانن نش تہند پان تہ تہند مال جنتس بدل خدایس کن اندر چھ مطلب کہ تم چھ مال پنن تہ جان پنن خدای سند خاطر صرف کران یقاتلون فی سبیل اللہ فیقتلون ویقتلون یم خدای سنزی وطندر جہاد کران چی یت مز کنی وقت دشمنن ماران چی کنی وقت پان شہید سپدان چی وعدن علیه حقن ات جہاد و قتال اس پر چوس وعدت من سید کرمت چو کرنا آمد چو سو چو پوز وعد امیک وعد چو کرمت اللہ تعالیٰ پوز وعدہ پی التورات والانجیل والقرآن تورات اس مزتی انجیل اس مزتی قرآن مجید اس مزتی ومن اوفا بیعیدی من اللہ یہ کہت چھے مسلم چھے خدا سنجھ خود کو اکاچو زیاد وفا کرون پنس اہدس فاستبشرو ببائیکم اللذی بایاتم بی پس گچو خوش پنس یت سودا اس پیٹ یستو ہی کرو خدا سیت وزالک هو الفوز العظیم یہی گئی بڑ کامیابی یعنی جنت حسل سبدن التائبون العابدون الحامدون السائحون الراكعون الساجدون الآمرون بالمعروف والناهون عن المنكر والحافظون لحدود الله تمن مجاهد بائمان ان صفت چه تم چه توب کروين تم چه توب کروين شرک نشي نافرمانيو نشي تم چه عبادت کروين تم چه حمد دپوين تم چھ روزدار روزون تم چھ رکوع کرون تو سجدہ دون یعنی نماز پرون بیچ تم مرزن کتن ہز تعلیم دون تو یش کتو نش پت رٹون بیچ تم خدا سند حکمن رچ کرون عمل سیت وبشر المؤمنین خوشخبری فرمائیو تمن با ایمانن یمن اندر جہاد جذب تو یم صفت آسن ما كان للنبي والذين آمنوا أن يستغفروا للمشركين جائز چن نبي كريم صلى الله عليه وسلم بي بايمانن كي تم كي منغن مغفرت مشركن هند خاطر ولو كانوا أولي قربا اد اشتنك تم اشناوي من بعد ما تبين لهم أنهم أصحاب الجحيم تمن نشوار يكت نن پت كي تم كي چه نارك لوك تينجي کفرس پیٹھ مرن کی سبب ہرگاہ حضرت ابراہیم سند قصہ سیت شبہ سپدی کہ تمو کیاز مو مغفرت پنس مل سند خاطر تمیک جواب چھ وما کان استغفار ابراہیم لابیہ الا عن موعدۃ وعدہا ایہ بے اوس نو مغفرت منگن حضرت ابراہیم سند پنس مل سند خاطر مگر اک وعدہ پور کرن خاطر یس تمو تس سیت کرمت اوس یمیش ذکر اللہ تعالیٰ فرماوان چھو سا استغفر لک ربی اندر
فلما تبين له انه عدو لله تبرا منه اد یل تمن ننو کہ دشمن خدائے سند تم سپد تس نش بیزار استغفار منگن ترو تمو کیاز ات صورتس اندر دعائی مغفرت کرن چھ بیکار وروز یہ کت کہ تمو کیاز اس تمس وعدہ کورمت تمیک وجہ چھ ان ابراہیم الاواہ حلیم پز پٹ حضرت ابراہیم اس نرم دل حلیم التبع ژالون چڑ کرون باوجود کہ تمن ون مل سخت ناگوار کت مگر تمو ہز حلمس کم از بس شفقت مہربانی کورہس وعدہ استغفار سہ توتھ تان یوتان تمن امکان مغفرت امید اس وما کان اللہ لیدل قومن بعد از ہداہم اللہ تعالیٰ چھ ڈالان کن قومس تمن ہدایت کرن پتہ حتی یبین لہم ما یتقون یوتان تمن وار بیان کران چھ تم چیز یمو نش تمن بچن تو پت روزن آسان چھ ان اللہ بکل شیئن علیم پز پا اللہ تعالیٰ چھ پرت چیز پور زانان ان اللہ لہو ملک السماوات والارض یحیی ویمیت پز پا اللہ تعالیٰ سزی چھ پادشاہت آسمانن تو زمینس سوی چھ زند کران تو ماران وما لکم من دون اللہ من ولی ولا نصیر بی چھن تہند خاطر خدائس ورائے کان دوست تو کان مددگارا لقد تاب الله على النبي والمهاجرين والانصار الذين تبعوه في ساعه الاسره الله تعالى سبت متوجه رحمت سيد نبي كريم صلى الله عليه وسلم تمن كرن عطا نبوت امامت جهاد بي ساري خوبي بي كرن تمن مهاجرن تانصارن كن توجه برحمت يموتينز پاروي كر سختي هند وقت كي تمن دتن توفيق استقامتك مشقت و تکلیف برداشت کرنک من بعد ما کاد یزیغ قلوب فریق منهم یم پت کی قریب اس کیا اکی جماعت اک دل دلہن تمن نش تہذ پیروی کرنے نش ثم تاب علیہم انہ بہم رؤوف الرحیم تو پت پھور سہ تمن کن ثابت قدمی عطا کرنے سیت کیا سہ تمن پہ سٹھا مہربان تو سٹھا رام کرون وعلى الثلاثة الذين خلفوا بيكر بيكريو توب قبول الله تعالى تمن ترن شخصا هند يون معامل ملتوي وسام التاون حتى إذا ضاقت عليهم الأرض بما رهبت يوتان تمن پر زمين كولت وشي أشت تنگ سپود وضاقت عليهم أنفسهم بيائي كم تپان شتا تنگ تأجز وظنوا أن لا ملجا من الله إلا إله بے زون تمو کہ کان چھپن جایا چھن خدائے سند عذاب نش بچن خاطر تسورے ثم تاب علیہم توپت سپت سہ تمن کن متوجہ رحمت سیت یت تم توب کرن ان اللہ هو التواب الرحیم پز پٹھ اللہ تعالیٰ چھ توب قبول کرون سٹھا رحم کرون یا ایہا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین ای بائی مانو کھوچو خدایس بیٚیہِ روٗزِو عملہِ اندر پٔزۍ زارٮ۪ن سۭتۍ یِمن ہٕنٛز نیت تہٕ کتھ درُست پٔز چھےٚ ما کان لِاہلِ المدیٖنَتِ وَمَن حَوْلَہُم مِنَ الْاعرابِ اَن یَتَخَلَّفُوا عَن رَسُولِ اللّٰہِ شوٗبہِ ہا نہٕ پَزِ ہا نہٕ مدیٖنَے مُنَوَر کٮ۪ن لوٗکن بیٚیہِ تِمن لوٗکن یِم تِمن أنٛدۍ پٔکۍ گامن اندر روزان چھِ پتھ روزُن تہٕ شموٗلیت نہ کرٕنۍ پیغمبر خدایس ہمراہ جہادس اندر نیرن نش ولا یرغبو بانفسهم عن نفسه بے شوبہ ہن تمن پن پان زیادہ ٹٲٹھ زانن تہند خوت تم یلہِ پان بنفس نفیس درائے ات جنگ تبوکس اندر پتھ روزونین تہٕ پنٕنین پانن آرام واتناونین تم کیاہ چھِ تہند خوت ذالک بانہم لا یصیبہم ظما ولا نصب ولا مخمصت فی سبیل اللہ ولا يتؤون موتا يغيظ الكفار ولا ينالون من عدو نيلا يتمن سچموليت كارنيا ضروري يموك كاتندروس اك محبتي پیغمبري خداوك حق ادا كرون
تمہ علاوہ مہربانی تو ثواب مجاہدن حاصل سپز یمن تہ سپدان تم مہربانی حاصل چنانچہ تمن ووت نہ کانہہ تکلیفہ خدائے سند وتہ اندر تمن لج نہ تریش تمن لج نہ بچہ تم پک نہ کن وتہ مگر بشان و شوکت یم سیت کافرن ژک کھس ونج دز بیہ کور نہ تمو حاصل دشمنن نش کانہہ چیزا الا کتب لہم بہ عمل صالح مگر یمو ساروی چیزو بدل آئے تمن نامہ اعمالس اندر رژ نیکی لیکھن ان اللہ لا یضیع اجر المحسنین پز پاٹ اللہ تعالیٰ چھ ضائع کران نیکوکارن ہز مزوری ولا ينفقون نفقة صغيرة ولا كبيرة ولا يقطعون واديا الا كتب لهم بكرن تم كه خرج لوکٹ یا بوڑ بی چھنڈن کانہہ مدانہ مگر تمو بدل تینکھ نیکی لیکھن لیزیہم اللہ احسن ما کانو یا ملون یوتھ اللہ تعالیٰ تمن رچ مزور عطا کرِ تمن کامین ہنز یم تم کران ٲسۍ وما کان المؤمنون لینفروا کافتن بی پزن با ایمانن جہادس نیرن اکوٹ سارنی ہند فلولا نفر من کل فرقة منهم طائفة اتھ پاٹ کیازی یہ عمل کرن کہ پریت بڑی جماعت مز آئے یہ اکھک لکٹ جماعت جہادس سوزن باقی لوک روزن شہری دفاع خاطر شہرسی مز موجود لیتفقہوا فی الدین یتھ تم شہر کین عالمن نش دین کے احکام حاصل کرن ولینذروا قومهم اذا رجعوا الیہم لعلهم یحذرون بی یتھ یم بیم کرن پنس تت قومس یم جہاد کرنے درامت چھ یل تم تور واپس ین تمن نش یتھ تم دین چ کتھ تہ احکام بوزت احتیاط کرن نافرمانیو نش یا ایھا الذین آمنوا قاتلوا الذین یلونکم من الکفار ای بائی مانو جہاد کریو تمن کافرن سیت یم تہی نقتل چھ ول یجدو فیکم غلظتن تمن تین بوزن کہ تہ اندر چھ سختی تمن نش مروجو کھوچت تو دبت والمو ان اللہ مع المتقین بی زانیو یہ کت کہ اللہ تعالیٰ سن مدد چھ بے شک پرہیزگارن تہ متقین سیت وَإِذَا مَا أُنزِلَتْ سُورَةٌ فَمِنْهُمْ مَنْ يَقُولُ أَيُّكُمْ زَادَتْهُ هَٰذِهِ إِيمَانًا بِيَلِكَ نُو سُورَةِ شَرِيفَةَ نَازِلْ كَرْنَ يِوَانْ چُو پَسْ چِ بَازَي مُنَافِقَ وَنْدْرِ يِمْ وَنَانْ چِ ٹھَٹْ پَٹْ تَلَمِ وَنْتَوْ تَوْهِ اندْرِ قَسُنْدْ إِيمَانْ هُرِيَوْ يِ سُورَةِ شَرِيفَ نَازِلْ سَبْدَنْ سُوِتْ فَأَمَّا الَّذِينَ آمَنُوا فَزَادَتْهُمْ إِيمَانًا وَهُمْ يَسْتَبْشِرُونَ پس یمو لوکو برونٹھے ایمان اونمت چھ تمن ہرو ضرور قرآن مجید تم سورن سٹھا ایمان چنانچہ تم چھ ترقی ایمانی سٹھا خوش وام الذین فی قلوبہم مرض ونگے تم لوک یہند دلن اندر نفاق مرض چھ فزادتھم رجسا الی رجسہم پس ہرو تمن قرآن مجید تم سورن ناپاکی پیٹھ ناپاکی کیاز ام برونٹھ اوس تمو قرآن مجید کس اکس حصس انکار کورمت و کورک بیس حصس وماتو وهم کافرون بی موت تم کفر سی حالت پیٹھ قرآن مجید خاصیت چھ بے شک ایمانس اندر ترقی پید کرن مگر جائے گچھ تت قابل آسن دل گچھ نفاق نش پاک آسن اولا یرون انہم یقتلون فی کل عام مرتن او مرتن آیا وچان چھنا تم زی تمن چھ ضرور آزمائش یوان کرن پریت وری اک پھری یا دوئی پھری کن نت کن آفتس تہ بلائی منز مبتلا کرن سیت سم یتوبون ولا ہم یذکرون توپت چھن تم باز یوان نچ تم نصیحت رٹان وَإِذَا مَا أُنزِلَتْ سُورَةٌ نَظَرَ بَعْضُهُمْ إِلَى بَعْضٍ بیل کانہہ نو سورہ شریفہ نازل کرنے یوان چھ تم سات تم اکھ اکس کن وچھنے لگان اشارو سیت اکھ اکس پرژھان حل یراکم من احدن وچھان ما چھ تہ کن کانہہ مسلمان وندر سمن صرفو اتی چھ ژلن ہیوان نبی کریم سنز مجلس مز
صرف الله قلوبهم الله تعالى پھر تین دل دین حق نشی بأنهم قوم لا يفقهون کیا تمن چھن پوز فکری تران. لقد جاءكم رسول من انفسكم اي لوكو بتحقيق آو تو كن پیغمبرا تهي منز يعني از جنس بشر يو تو تمن نش فیض حاصل کرون آسان سبدی عزیزن علیہ ما انتم یمن سٹھا ناگوار تو دشوار چھو تہ تکلیف واتن حریصن علیکم سٹھا خواہش چھ تمن تہند فائدچ بالمؤمنین رؤوف الرحیم بائیمان کی چھ تم سٹھا مہربان تو سٹھا شفیق فإن تولوا فقل حسبی اللہ لا الہ الا ہو علیہ توکلت وہو رب العرش العظیم ہرگاہ یہ ایسی تی لوک روگردنی کرن تی فرمیوک کان پروا چن بس چھ میں اللہ تعالی کان معبود چن تسورائی تس پیٹ کور میں اعتماد سوی چھ بڑی عرش عظیمک مالک.